رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھٔلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ اَدٕ کیٛاہ وَنان، ژٕ کیٛاہ کران ییٚتٮ۪تھ؟ رَٹ۔ سارے، اَتھ کیٛاہ وَنان؟ اَز تہِ بَنَکھ ژٕ میٛٲنۍ پَگاہ۔ ژٕ وٕچھ تہٕ کۭتیٛاہ خواب چھَکھ۔ اَتھ کیٛاہ وَنان، تِم سٲری خواب کَرے چھَلہٕ چھان۔ اَتھ کیٛاہ وَنان، مےٚ وَنان شہباز، ژٕ سارے چھَلہٕ چھان۔ مےٚ چھُ باسان، تُہۍ چھِو خامخواہ پریشان گژھان۔ فِکرِ ہٕنٛز چھَنہٕ کٕہٕنۍ کَتھ۔ مےٚ چھِ تٔمِس میڈِسنز پرٛسکرایب کٔرِتھ تھٲومٕتۍ۔ Have faith in God Almighty and your doctor. کٕہٕنۍ کَتھ چھَنہٕ۔ آ، سُہ روزِ اَز راتَس ICUس منٛز، پگاہ کَرون جنرل وارڈَس منٛز شِفٹ۔ بہٕ دِمَس صُبحٲے پانہٕ نظر۔ آپریشن چھُ 100% کامیاب۔ شُکریہ۔ خدا حافظ۔ Imo, why are you so disturbed, darling? Dead, میانہِ کمرٕ منٛز چھُ کٔمۍ تام فوٹوگراف کوٚڑمُت۔ فوٹوگراف؟ چانہِ کمرٕ منٛز؟ یس ڈیڈ۔ چانہِ کمرٕ منٛز کُس کَڑِ فوٹوگراف؟ لگیا بلاے، بامبر ما تٔتی آسہِ؟ کُس فوٹوگراف چھُے روومُت؟ ڈیڈ، سُہ اوس مےٚ اکھ اہم فوٹوگراف۔ تَتھ منٛز چھُ مےٚ بیٛاکھ نفر تہِ سۭتۍ۔ بیٛاکھ نفر؟ یہِ چھُ بڑٕ مسٹیریس معاملہٕ باسان۔ تَمہِ دۄہ تہِ گوٚو میون I card اچانک غٲب تہٕ پتہٕ آو سُہ ژوٗرس نِش برآمد کرنہٕ۔ یہِ معاملہٕ چھُ مےٚ تَمہِ کھۄتہٕ تہِ زیادٕ تشویشناک باسان۔ مےٚ چھُ باسان فوٹوگراف آسہِ تٔتی۔ أسۍ ہا وٕچھو وُنہِ وارٕ۔ ژٕ مہٕ تنبل۔ No, Mama. It's not there. مےٚ اوس رَتہٕ پٮ۪ٹھ ژھانٛڈان۔ مےٚ چھُ باسان، اَسہِ پَزِ FIR درٕج کَرُن۔ یہِ گوٚو زورٕ پانَس ٹینشن مٔلۍ ہیوٚن۔ یَپٲرۍ ہا یِمو، تَتھ منٛز کُس اوسُے بیٛاکھ نفر؟ وٕچھ تہٕ کوٗتاہ خوٗبصوٗرت چھُ یہِ سون گام۔ سارے، ژےٚ چھُے خۄش کران؟ اہنی، گوٚژھُم نا خۄش کرُن۔ بہٕ کیٛازِ شہرٕچ چھَس نا؟ ٲخٕر کار کرنے خانٛدر، پتہٕ دَپکھ مکاے وَچہِ چھےٚ پھرٛستہٕ کُلٮ۪ن کھسان۔ کَتجی، تھاے وۄنۍ کٲگی کرٕنۍ، مےٚ چھےٚ زیادَے کَتھ ہیٚچھمٕژ۔ دوٚپمَے، مدن وار چھُے آمُت۔ مدن وار؟ کُس مدن وار؟ سُے یَس صُبح شام وَنان چھَکھ آسان، شوخ چانہِ واے چنٛدنَے سازو، شوخ چانہِ واے چنٛدنَے سازو۔ کٔجی، ژےٚ چھےٚ زیادٕ حد نیران۔ اللہ تعالیٰ سۭتۍ تھاوِ بہٕ کیٛاہ؟ مار دیٖدی کیٛاہ کٔرِتھ؟ اَتھ کیٛاہ وَنان، ہنا کر قرار۔ اَتھ کیٛاہ وَنان کٔتجہِ؟ مےٚ کیٛاہ بیٚیہِ ژےٚ سۭتۍ اَکھ، اَتھ کیٛاہ وَنان، کَتھ کَرٕنۍ؟ خبر کیٛاہ؟ بامبر مہٕ۔ ہتے بہٕ چھُس اکھ جان اِنسان۔ بہٕ نَے چھُس نہٕ کانٛہہ دٔرِنٛدٕ کینٛہہ۔ کٔتجہِ، پٔکۍ وۄنۍ جلدی، ژیر ہے گوٚو۔ کیٛاہ وَنان؟ کٔتجہِ، مےٚ نَے چھُنہٕ کِہیٖنۍ تہِ وَنُن۔ البتہ بہٕ دِمَے اکھ کاغذ، سُہ ہاو أمِس سارس۔ کٔتجہِ، پٔکِو جلدی جلدی، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد کاغذ واغذ رَٹُن۔ کٔتجہِ، قرار کَرِ، ماے کر بیکلٲزی۔ اگر نَے کاغذ رٔٹِو، اَتھ کیٛاہ وَنان، پگہٲے آسہِ گٲمۍ گامَس یہِ سورُے چھپیومُت۔ پتہٕ ہے پچھتٲیِو، اَتھ کیٛاہ وَنان۔ پٔکِو کٔتجہِ، پگاہ کُن ہے چھکھ۔ اَتھ کیٛاہ وَنان کٔتجہِ؟ ہتے یہِ کَتہِ دِیہِ رَٹنہٕ؟ اَتھ کیٛاہ وَنان؟ أمِس چھَنا پنٛنٮ۪ن عٲبَن ہٕنٛز پَے؟ کٔتجہِ، تیٚلہِ رَٹُس۔ أسۍ تہِ وٕچھو کٔمۍ سٕنٛدۍ أچھ نَوَن چھُ اَتُر کوٚرمُت۔ اَتھ کیٛاہ وَنان کٔتجہِ؟ کیٛاہ خبر چھِ؟ سر، چھُنہٕ سُہ باسان۔ کتھ چھُ دود؟ وٕچھ، وٕچھ بیکل، وُنی واتی دوا تہٕ گژھکھ ٹھیٖک۔ یِتھِس دٲدِس پٮ۪ٹھ چھا وَدُن ہٮ۪وان؟ یہِ گٔے منٛدچھ۔ خبر ہسا کھوژنُک ما چھُس کینٛہہ۔ صرف چھُ وۄٹہٕ کڑان تہٕ وَدُن ہٮ۪وان۔ نتہٕ ہے وارٕ کارٕ راتھ مےٚ باغس منٛز بتہٕ ہٮ۪تھ آیہِ، اکھتُے ٲسٕس یہِ غفار کاکٕنۍ کٔتِج تہِ سۭتۍ۔ زانہِ خۄداے، کَمہٕ گۄناہ گٲم گوٚو مےٚ۔ آ، بامبر مسا، یہِ ہسا چھُ آمتُے شُرۍ سُنٛد تَتُن تُرُن۔ نَتہٕ کیٛاہ سا ہٮ۪کہٕ بہٕ کٔرِتھ؟ مگر أمۍ سُنٛد واے کرُن ما چھُم برداش گژھان۔ أمِس ہِش رفیٖق تہٕ شفیٖق کوٗر کتہِ بنہِ؟ یہِ چھا چٲنۍ زیادٕ تہٕ سٲنۍ چھےٚ کم؟ بہٕ درٛایوس شہر۔ سڑکہِ پٮ۪ٹھ وٲتِتھ ووٚننم کٔتجہِ، سارٕ چھِ بٮ۪مار۔ مےٚ درٛایہِ نہٕ کوٚٹھی۔ نہ سا، ژٕ نیر خۄدایَس حوالہٕ۔ دَپان ہے یہِ اِمو گوٚبُر تہِ چھُ آمُت۔ اَدٕ کیٛاہ، تٔمۍ سٕنٛدے موٗجوٗب چھُس کَنٛڈٮ۪ن پٮ۪ٹھ۔ وۄنۍ چھُ سُہ تامَتھ بِہُن کِنہٕ واپسٕے نیرِ؟ نہ سا، وۄنۍ روزِ شاید 5-6 رٮ۪تھ۔ اَکھتُے یِمو أسۍ مٲلۍ پٔتھٕر وۄنۍ یوٗرۍ۔ تٔمِس چھِنہ وۄنۍ ییٚتی کٲم کَرٕنۍ۔ تیٚلہِ گوٚژھ نا اَتھ مکانَس أنٛدرٕ رنٛگہٕ پھشا تہِ دیاوُن۔ اہن سا، ووٚنُم غفار کاکَس۔ اَکھتُے گژھے بہٕ شہر وٲتِتھ أمِس پننِس مٮ۪مبرَس تہِ۔ ییٚتہِ پیٚیہِ ٹاوَر لاگُن۔ أمِس چھُنہ اِمو گوٚبرَس آسان فون کَرُن۔ یہِ ہسا کٔرٕتھ یہِ کٲم۔ اَمہِ سۭتۍ ہسا واتہِ ہے یَتھ گامَس تہِ فٲیدٕ۔ اَدٕ سا، تیٚلہِ نیرا بہٕ؟ نیر سا ژٕ خۄدایَس حوالہٕ، پتہٕ ہسا گژھی ژیر۔ نیرا بہٕ کورِ؟ نیٖرِو حظ خۄدایَس حوالہٕ۔ اَدٕ سا، اَدٕ سا، بہٕ تہِ گژھٕ نہٕ کِہیٖنۍ، یوٚتام نہٕ مےٚ پنٕنۍ کوٗر خوشی سان رۄخصت دی، توٚتام چھُس بہٕ تہِ ییٚتھی بِہِتھ۔ ماے آس سارٕ کوٗری بیکلٲزی کران۔ دِسہِ رۄخصت، أمِس ہے گژھِ وۄنۍ ژیر۔ نیٖرِو حظ خۄدایَس حوالہٕ، مےٚ حظ گٔے وۄنۍ فرق۔ وۄنۍ ما لاگَکھ وَدُن؟ نہ حظ۔ بیٚہہ خۄدایَس حوالہٕ۔ اِنشاء اللہ گژھکھ ژٕ صُبحَس تام چھانچہِ پوٗت ہِش۔ اَدٕ سا، السلام علیکم۔ فوٹو بنٲیِتھ؟ کیٛازِ؟ فی الحال تھٲے زِ بنٛدٕے۔ اَدٕ کیٛاہ وَنان، خٲرٕے چھا؟ یُس مےٚ اوترٕ فوٹو دیُتُے نا، سُہ واتہِ فوراً واپس۔ نتہٕ گژھن میانہِ خٲطرٕ ییٚتہِ حالات بڑٕ خراب۔ اَدٕ کیٛاہ وَنان، تُہۍ کیٛاہ حظ یہِ وَنان؟ بہٕ حظ چھَسے وَنان، سُہ فوٹو چھُ مےٚ أمۍ وٕنہِ المارِ منٛز کوٚڑمُت۔ سُہ یُتھُے اوترٕ واپس آو، تٔمۍ ژھُن گۄڈٕنٮ۪تھ سُے فوٹوگراف۔ اَدٕ کیٛاہ وَنان، مگر بہٕ ہے کار کٔرِتھ گوس۔ ژےٚ کیٛاہ کوٚرُتھ؟ تۄہہِ نِش نیٖرتھٕے حظ ژٔٹۍ مےٚ تِم فوٹوگراف تہٕ کوٚرُم عمران الگ تہٕ سارٕ الگ۔ سارنِس فوٹوَس سۭتۍ رلووُم پنُن فوٹو تہٕ بنٲومکھ کُنی کاپی۔ اَتھ کیٛاہ وَنان؟ سُہ نوٚو فوٹو حظ چھُ باسان زن تہِ چھُ سارن پٔزۍ پٲٹھۍ مےٚ سۭتۍ فوٹو تُلمُت۔ ژےٚ چھُے پوٗرٕ باسان اَمہِ سۭتۍ گژھِ نہٕ ژوٗر نٔنۍ؟ اَتھ کیٛاہ وَنان، 100 فیٖصدی۔ یَپٲرۍ ہا؟ توتہِ مہٕ کر ژٕ جلدی۔ فی الحال تھٲیزٮ۪کھ یِم فوٹو پانسٕے یٲتۍ، ہاں؟ ہتہٕ حظ، اَتھ کیٛاہ وَنان، تِم حظ واتن پانے جایہِ مُقامس پٮ۪ٹھ۔ کیٛاہ؟ مےٚ زن توٚر نہٕ فِکرِ۔ ہتہٕ حظ میڈم جی، اَتھ کیٛاہ وَنان، مےٚ حظ واتنٲے تِم فوٹو سارس تام۔ سۭتۍ تھٲومَس اکھ چِٹھۍ لیکھِتھ تہٕ تَتھ منٛز لیوٚکھمَس، اگر ژٕ سیوٚد سیوٚد مانکھ، اَتھ کیٛاہ وَنان، تیٚلہِ چھے نہٕ پَے ژےٚ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ۔ اچھا۔ اکھ کھُتیار حظ چھُ وُنہِ تہِ۔ اَتھ کیٛاہ وَنان، بہٕ وَنہٕ دُنیاہَس زِ أمۍ چھِ مےٚ وعدٕ اقرار کوٚرمُت۔ پونٛسہٕ تہٕ اَتھ کیٛاہ وَنان، بیٚیہِ چھِن واریاہ واریاہ چیٖز تہِ کھیوٚمُت۔ تہٕ آز سمکھییَس میانہِ کھۄتہٕ ویٚٹھ اسٲمۍ تہٕ مےٚ چھِ نیٹھ ہاوان۔ جان کوٚرتھس۔ اَتھ کیٛاہ وَنان میڈم جی، مےٚ حظ لیوٚکھُے أمِس چِٹھِ پرچَس پٮ۪ٹھ زِ مےٚ چھےٚ اَتھ 100 کاپی بنایمَژ، یُتھ زن پرٛٮ۪تھ کٲنٛسہِ بیہہِ زِ أمۍ چھُ فوٹو مے سۭتۍ تُلمُت۔ پھیرکھ سیوٚد سیوٚد واپس تہٕ جان، نَیہِ تہٕ پرٛٮ۪تھ کوچہِ گٔلِس پٮ۪ٹھ آسی اکھ اکھ اشتہار تہٕ فوٹو چھٔپِتھ۔ شاباز۔ شاباز، ژےٚ چھے جلد بٲزی کٔرمٕژ۔ نہ حظ، تہٕ اَتھ کیٛاہ وَنان، تۄہہِ ہے ووٚنوٕ مےٚ جلدی کٔرزِ۔ چلو، چلو، یہِ گوٚو تہٕ تہِ گوٚو، مگر یہِ نہ مےٚ مُتعلق کُنہِ جایہِ افشا تہِ کَرَکھ، خبردار حظ چھُے۔ ہتہٕ حظ، نہ حظ، اَتھ کیٛاہ وَنان، سوالٕے نہ حظ چھُنہٕ۔ اچھا، بہٕ ترٛاوَے وٕنکیٚس فون، ہاں؟ مٔنٛزۍ مٔنٛزۍ ٲسۍ مگر فون کران، ٹھیٖک چھا؟ مَے وَد، وَدنہٕ منٛز نیری نہٕ کینٛہہ۔ بہٕ یِمہٕ اَنٛدر وَنہٕ۔ سارا مَے وَد، ژٕ مَے ہار ہٮ۪متھ۔ ٲخٕر چھِ پوٚزُے پَزان۔ مےٚ چھُ ساروی کھۄتہٕ بوٚڑ افسوٗس ییٚمہِ کَتھِ ہُنٛد۔ ژےٚ تہِ نَے کٔرٕتھ نہٕ مےٚ پَژھ۔ دراصل چھَنہٕ اَسہِ بے خبری۔ اَہنہِ وارٕ کارے پھیٚکہِ سۭتۍ پھیوٚک رلٲوِتھ چھُ فوٹوگراف۔ کُس مانہِ زِ اَتھ چھِ آمٕژ شیطٲنی کرنہٕ؟ مےٚ وُچھ یہِ وارٕ۔ وُچھی، یَتھ یۄس یہِ رٕکھ چھَنا، مےٚ چھُ أتی باسان زِ یِم چھِ زٕ فوٹو اَکُے بناونہٕ آمُت۔ مےٚ پرُژھ غلام رسوٗلس تہِ، تٔمۍ تہِ ووٚنُم، آ، یِم چھِ زٕ فوٹو نزدیٖک آمٕتۍ اَننہٕ تہٕ پتہٕ اَکُے بناونہٕ۔ ژےٚ کیٛاہ ووٚنُتھ غلام رسوٗلس؟ مےٚ کٔر چالٲکی۔ مےٚ ووٚن تٔمِس، غلام رسوٗل، ژٕ یوٗتاہ بوٚڑ فوٹوگرافر چھُکھ، کیٛاہ ژٕ ہیٚککھا زٕ فوٹوگراف نزدیٖک نزدیٖک أنِتھ تہٕ اَکُے بنٲوِتھ؟ تٔمۍ کیٛاہ ووٚننَے تورٕ؟ تٔمۍ ووٚننم، دوٚپُن، ژٕ ییٖزِ پگاہ تہٕ بہٕ ہاوَے ژےٚ سِری دیوی تہٕ پنُن فوٹوگراف۔ تٔمۍ سُنٛد تہٕ میون فوٹوگراف ہاوَے ژےٚ بہٕ نکھس سۭتۍ نکھ رلٲوِتھ۔ پتہٕ؟ پتہٕ ووٚنمَس مےٚ، مذاق کرنہٕ ورٲے سمجھاو تہٕ مےٚ، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ پتہٕ؟ پتہٕ کیٛاہ؟ پتہٕ سمجھٲونَس، دوٚپنَم، یِم چھِ زٕ فوٹو یِوان یکجا اَننہٕ تہٕ فوٹوگراف یِمن یِوان تُلنہٕ، تہٕ پتہٕ چھِ یِم اَکُے باسان۔ اہنی، وۄنۍ چھُ مےٚ بیٛاکھ بوٚڑ مسلہٕ زِ أمۍ کَتہِ اوٚن میون یہِ فوٹو؟ سُہ نے چھُنہٕ کانٛہہ مسلہٕ۔ آسہِ نے کُنہِ ساتہٕ کٲنٛسہِ اَتھِ تُلنومُت، یہِ چھا تعجب کینٛہہ؟ چُٹکِنۍ چھِ ژےٚ دروازس پوٗرٕ پٲٹھۍ بنٛد تھٲومٕژ۔ اہنی، کیٛازِ؟ ٹھٔہر ژٕ، بہٕ ہاوے ژےٚ اکھ اہم چیٖز۔ کجی، ژٕ وٕچھ، یہِ میون فوٹو ما چھُ یَتھ فوٹوَس سۭتۍ رَلان؟ یہِ چھُتھا ژےٚ عمرانَس سۭتۍ پانَے تُلمُت؟ اہنی، یہِ تُجو اَسہِ 2 ؤری برونٛٹھ، ییٚلہِ أسۍ سٲری گٔیے۔ یہِ چھُ برابر یِہے فوٹو۔ کجی، وۄنۍ چھُ سوال یہِ زِ یہِ فوٹو کَتہِ اوٚن أمۍ شہباز بدمعاشن؟ یہِ فوٹو چھُ یا تہٕ اِموَس نِش، نَتہٕ مےٚ نِش۔ أمۍ شہبازن کَتہِ اوٚن یہِ؟ یہِ چھُ پَزی بیٛاکھ مسلہٕ۔ مسلہٕ چھُ یہِ زِ مےٚ چھُ PhD کَرُن اور تَمہِ خٲطرٕ چھُ مےٚ گام کھسُن سٮ۪ٹھاہ ضروٗری۔ اَدٕ بہٕ کھس، 2 دۄہَن کھس تہٕ 3 دۄہَن، ہتہٕ بہٕ 5 دۄہَن، کِنہٕ تٔتی بیٚہکھ؟ PhD چھُنہٕ 2 دۄہَن، 3 دۄہَن یا 4 دۄہَن ہُنٛد معاملہٕ، بلکہِ رٮ۪تہٕ واد کیٛاہ، اَتھ چھِ ؤری واد لگان۔ Dad, why don't you make her understand, please? اَدٕ کھٔسِن، اَسہِ ییٚتہِ پَنُن گَرٕ چھُ، البتہٕ رَنُن پاکُن پیٚیَس پانَے۔ زَن نہٕ مےٚ تَگان چھُ رَنُن۔ Dad, I am a good cook. تۄہہِ پانَس خبر چھےٚ۔ ہتا ژٕ کیٛازِ رَنَکھ پانَے؟ ژٕ ہا روزی سورُے گام خدمتس۔ گۄڈٕ نا مۄکلن نہٕ لوٗکھ 2 رٮ۪تن ژےٚ سال کران کرٲنی۔ متہٕ کٔٹۍ توس کال، نتہٕ چھِ أمِس کمٕے کال درٛامٕژ۔ ٹھیٖک ہے چھُ، نیٚچوٗ تُہُنٛد، بہٕ چھُس بٔلۍ دیوانہٕ گوٚمُت۔ مےٚ چھُ پننِس پانس پٮ۪ٹھ اختیار، بہٕ درٛاس۔ لالا، مہ حظ کھال ژٕ پانس شٲستی۔ وۄنۍ امہِ تہِ کتھا، ادٕ پتہٕ کیٛاہ گوٚو؟ لالا، بہٕ چھُسے ژےٚ نیٚچوٗ۔ وٕچھ، یہِ ژٕ مےٚ ونکھ، بہٕ کرٕ تی۔ نہ، مےٚ ووٚن نا ژےٚ، ژٕ وَس گرٕ۔ نہ لالا، مےٚ ووٚنمَے ژےٚ مےٚ نہِ گرٕ۔ اکھ مِنٹ۔ کجی، وارے چھکھے؟ چانہِ کھۄتہٕ اصل۔ کوٚت چھکھ درٛامٕژ؟ یہِ چھُنا آز اِموَس گرٕ یُن، تِمنٕے دِمہٕ ہا تتہِ ڈوٗن پھَش۔ دَپان ہے چھُ یِمو PhD کران؟ کران چھِ۔ وۄنۍ بیٚیہِ کُنہِ ساتہٕ۔ مےٚ گوٚوُے ژیر۔ کیٛاہ سا کورِ صُبحٲے آز یور ڈوٚونہِ آمٕژ؟ یہِ حظ ٲس تٔمۍ لالَن شیٚش تھٲومٕژ ییٚتہِ تھاوُن ڈوم پھَش دِتھ، تِکیٛازِ یِمو ما یی گۄڈٕنٮ۪تھ یوٗرۍ۔ تٔمِس چھا فِلحال ییٚتھۍ روزُن؟ فِلحال چھِ تی وَنان، پَتہٕ زانہِ خۄدا۔ کیٛاہ سا سارٕ ما سوز مےٚ تیٚلہِ پَلہٕ زٔمیٖن؟ ہا نا، سۄ چھِ برٛٮ۪کہٕ لٔگِنۍ بِچٲرۍ۔ گۄڈٕ نا وٕچھی نہٕ مےٚ سۄ راتہٕ پٮ۪ٹھ، خبر کھیٚیو نہٕ کینٛہہ۔ شُکُر خۄدایَس کُن، آز ٲسٕس فرقٕے۔ صُبحٲے ٲس آز ؤژھمٕژ کۄکَر بانگی، نٮ۪مازِ سجدہ تہِ پوٚرُن، قرآنِ شریٖفَس تہِ کٔرٕن تِلاوت۔ پَتہٕ کیٛاہ سا کٔرٕن گَرِچ سٲرٕے کٲم۔ تٔمِس ہیوٗ اوس زَنہٕ ہیٚہہ گوٚمُت۔ خۄدایَن کوٚرنَس رحم۔ وۄنۍ ہا کاسٮ۪س خۄداے پانَے۔ کاک اوسُس وَدان وَدان دۄیہِ خٲر کران۔ اَدٕ تہِ کیٛاہ گوٚو؟ پیٖر صٲبَن تہِ کٔر سٮ۪ٹھاہ محنت۔ شُکُر خۄدایَس کُن، گٔیہِ ٹھیٖک۔ اچھا، بیٚہہ ژٕ، بہٕ نیرٕ۔ کیٛاہ سا، ژےٚ چھُے نہٕ آز کِہیٖنۍ کَرُن؟ نہ۔ وۄنۍ کَم مٔہنی اَنَکھ بہٕ، یِم ژےٚ گَرچہِ کامہِ کَرناوِ، بَتہٕ رَنَن، چاے بَناوَن؟ تِم گٔے ژھانٛڈٕنۍ۔ مےٚ نہ چھُ کھیوٚنُے، نہ بَناوَے بہٕ۔ فریدہ، فریدہ، I don't understand. ژٕ کیٛازِ چھَکھ ییٖژاہ ڈِسٹٔربڈ، ییٖژاہ مویوٗس؟ پلیز، مہ کٔرِو مےٚ سۭتۍ۔ فریدہ، اکھ کتھ وَنَے بہٕ ژےٚ۔ فرض کرو، سون اولاد اگر کُنہِ بیروٗنی مُلکس منٛز سیٹل گژھِ ہے، تیٚلہِ کیٛاہ کرہو أسۍ؟ پان مارہوا؟ پَلو ژَٹہوا؟ کرٛٮ۪کہٕ دِمہوا؟ توتہِ چھِ یہِ خۄش قسمتی زِ سُہ چھُ ییٚتی گامَس منٛز، ییٚتہِ سٲنۍ پَنٕنۍ موج چھِ۔ عارضی طور اکھ ریسرچ پروگرام کران۔ بہٕ چھُس نہٕ سمجھِتھ ہٮ۪کان کہِ ژےٚ کَتھ پٮ۪ٹھ لوگُتھ یہِ پٲتھٕر۔ ژےٚ ووٚنمَے نا مےٚ، سُہ چھُ سانیو اَتھو منٛز درٛامُت۔ مگر کِتھ کٔنۍ؟ چون یہِ بُڈٕ مول چھا سیوٚد؟ تٔمۍ چھُنَے پَنٕنۍ کِنۍ، کیٛاہ چھُ تٔمِس ناو، نبیٖل میٖر سٕنٛدِ اَن پَڑھ کورِ سۭتۍ تٔمِس گٔنٛڈِتھ تھوٚومُت۔ پَتہ، بہٕ مایہِ سُہ وٕنہِ، بہٕ دِمہٕ اَتھ کَر اَنٛد واتنہٕ۔